إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ رَشَدَ وَمَنْ يَعْصِ اللَّهَ وَرَسُولَهُ فَقَدْ ضَلَّ وَغَوَى وَلَا يَدْرُ اللَّهَ شَيْئًا إِلَّا نَفْسُهُ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اقترب للناس حسابهم وهم في غفلة معرضون ما يأتيهم من ذكر من ربهم محدث إلا استمعوه وهم يلعبون اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم انصرنا فإنك خير الناصرين اللهم افتح لنا فإنك خير الفاتحين اللهم ارزقنا فإنك خير الرازقين يا شافي الأمراض اشف أمراضنا يا شافي الأمراض اشف أمراض الحاضرين الغائبين يا حل المشكلات حل لكل مشكلاتنا اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح لهم فتحا مبينا وعقلا كاملا وعلما نافيا ربي اشرح لي صدري
ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا إلا ما علمتنا يا مقلب القلوب ثبت قلوبنا على دينك يا مقلب القلوب ثبت قلوبنا على طاعتك يا مقلب القلوب ثبت قلوبنا على صراطك وصلى الله على النبي وعلى آله وصحبه أجمعين آمين يا رب العالمين بشمار حمد الصلاة تعریف و تحمید تقدیس امیک حقدار صرف حضرت اللہ جل جلالہ جل شانہ عظمت وول شان وول معبود حقیقی معبود برحق شسن کا شریک نہ اوسمت نہ ونکن نہ آسس آئند یہ کائنات پود کرنس اندر کائناتک نظم و نسق چلاونس اندر میدان محشرس اندر اولینن تا آخرینن حساب و کتاب ہنس اندر جنتک تو جہنمک فوصل کرنس اندر لا شریک حضرت اللہ جل جلالہ جل شانہ واحد خالق ساری مخلوق تسکن سرب سجود تمام مخلوق محتاج اللہ تعالیٰ سندس ربوبیتس الوہیتس تو وحدانیتس بروکنی کان تسوا یس اس معبود برحق ونہو ساری حضرات انبیاء کرام علیہ الصلات والسلام صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین بزرگان دین اولیاء کاملین موجودین یم ساری چھ محتاج اللہ تعالیٰ سنیز دربار سندر محتاج آسنیش منزت پاک حضرت اللہ جل جلالہ جل شانہ یہ تعلیم دیت تمام حضرات انبیاء کرام علیہم الصلاة والسلام تمن پت تیندو ساتھیو یت امت سندر یمن اس ونن چھ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین بزرگان دین اولیاء کاملین ام ساری رود زندگی ہندس آخری لمحستائی یہی تعلیم دیون پنن ساتھین پنن سامعینن زی کانچن رزق رسان نہ مشکل کشا نہ فریاد رس نہ یاری کرن وول نہ مدد کرن وول نہ آسانی عطا کرن وول سوائے حضرت اللہ جل جلالہ جل شانہ یہ ون سانی کثیر اندر ان والو نبر پیٹ بزرگو حضرت امیر کبیر میر سید علی الحمدانی رحمت اللہ علیہن لیس لہ ندن ولا ددن ولا شبہن ولا شریک کان تس ہو کان تس مقابل کان تس برابر کان تس شریک یمن سارنی چیزن اندر لا شریک حضرت اللہ جل جلالہ جل شانہ بین لفظن اندر سنا شو بن خدا وندے قدیر ایس سنا شو بن خدا وندے قدیر ایس مدبر کارساز سے بے وزیر ایس مدبر کارساز سے بے وزیر ایس قدیر سے پانس یہ قدرت چھ کامل
Kedire se pan se ei Kodrete și kamile Sipatka milte mi se Sari și shamil Jahan se tarbiyate Temi sunde chuvatane Jahan se tarbiyate Temi sunde chuvate Rachan suyi zahiro Batine jahatane Rachan suyi zahiro Batine jahate Garaz tamam enbiya-i kiram audisiyah-i talim La shariq shadrati yalla Jal jalalahu jal shanahu Istishami chiz gawahi divan MC Rabul Alameen as mangan Raba iman mushkilan andaris Hena amit timan mushkilan kar asan Tim pareishani kar dur Bi auladan soz aulad Auladi salih sozuk Auladi narina sozuk Raba alami islam sandar Dunia sandar yetin yetin musliman Winken dushmanan hindis Zulm sitma sandar hena amit Raba timan ahli imanin kar madad Timan ahli imanin kar nusrat ata Timan kar fatah mindi ata Raba imsan jawan Buzarg jailan andar band Raba tim karuk azad Raba tim karuk reha Amin ya rabbal alameen Hamd sana pat ayisin beshumar Durud salam Yemin majlisin tarf Allahu ta'ala sun rahmat Fazilat barakat Rafat Barzati akdasi hazreti rasuli akram Sallallahu ta'ala alayhi wa alihi wa sallam Yem Allahu ta'ala Insaniyatas Balki aliminan kun Akhri sahib soj Baisati Sayyidul Mursaleen ti Baisati Imamul Muslimin ti Imamul Awaleen ti Imamul Akhirin ti Shafi'e Mashar ti Saqi'e Kausar ti Jinaabi Hazreti Rasooli Akram Sallallahu ta'ala alayhi wa alihi wa sallam Durudik alfaz imtay bar bar shu bozan durud ibrahim be yasit ke seg yani ey durud ibrahim as masalan kunjay fil alamin innaka hamidum majid kunjay allahumma salli wa barik ala muhammadin wa ala ali muhammad kama sallaita wa barakta ala ibrahim Ala Ibrahim fil alamin innaka hamidum majid Garaz et durud Ibrahim as araun yim alfaz hechnoy pan hazrat rasul rahmatan sallallahu alaihi wasallam ya yim tenj zindagi andar timan broh kan farmoy hazrat sahabe kibaru ridwanullahi taala alaihim ajmain yimay ch pasandida alfaz dar darbar hazrat allah jal jalaluhu jal shanuhu khas kar Şebi Cuma'a sender Yani Bresvari do Şam'ı pek Cumhur kis fajrastay seta fazilat durud parnas pratvizi fazilat durud parnas pratvizi prasat prado fazilat magar shabi jumaa sandar quraymuk taqid hazrat rasul rahmatan sallallahu alaihi wasallam be jumaa do akshabi jumaa sandar yani braswar sham namaz pet fajrastay be pat shabi jumaa fajr pet barab Ishahastay, Maghribastay Seta Fazilat Durud Parnas Bayan Kurumut Hadreti Rasooli Rahmatan Sahih Al-Jami Hesender Hadisi Mubarak 5-3 Hadisuk Number 5-3 Alfaz Durfish Az-Zabani Durfishani Muhammad Rasulullah Sallallahu Alaihi Wasallam Kullu Duayin Ma'jubun Kya كل دعاء مجوب حتى يصلي على النبي
پرت کان دعا چھ توتھ تائیں غیر مقبول چھن اجابت سواتن چھن قبولیت سواتن یوتھ تائیں گڑ درودی پرن حضرت رسول رحمت صلی اللہ علیہ وسلم میں چھ بارہائی لٹیم الفاظ ونمت رپیٹ چھس کرن تہی یاد دہنی کرن خاطر یل تہ دعا منگن ٲسو گڑ حمد سۭتۍ کم از کم الحمدللہ رب العالمین یا اللهم لك الحمد كله لا ينبغي لحد كما سوا امی پات درود پرون حضرت رسول رحمت صلی اللہ علیہ وسلم امی پات یہ خوش چھو تہ منگیو رتیو دعا وندر پوتس بی درود یا کم از کم پوتس و صلی اللہ علی النبی و علی آلہ و اصحابہ اجمعین آمین کیاز گوڑ تہ آو درود پت تہ آو درود منزس یس دعا آو کرن یہ وات ضرور اجابتس یہ وات ضرور قبولیتس در دربار حضرت اللہ جل جلالہ جل شانہ کیاز نجاتک یہ ذریعہ اتباع حضرت رسول اکرم صلی اللہ علیہ وسلم امام ابن بیہقی رحمت اللہ علیہ روایت ایمز سند وات نومت تا حضرت رسول کریم صلی اللہ علیہ وسلم اور روایت کرن حضرت عبداللہ ابن مسعود رضی اللہ تعالی عنہ کال رسول اللہ صلی اللہ علیہ وسلم حدیث کے الفاظ کوشش کریں اگر عربی یاد آس روزن اگر نہ تو کم از کم مفہوم حدیث فرماون فرمو رسول رحمتن صلی اللہ علیہ وسلم یا ایہا الناس اے لوکو یعنی عوام الناس کن خطاب یا ایہا الناس لیس من شیء یقربکم الی الجنہ یبادیکم من النار قد امرتکم بہ اے لوکو کا عملہ کا چیزا کا کلامہ چھن سو یس تہ جنت وات نائی جہنم نش تھائی دور تو مے کیا آش نو تہ تمیک اظہار کوربت وار سمجھو کات یعنی یم عمل تہ جنت وات نائن فرماون مے چھو تہ تمیک اظہار کوربت یمو عملو سۭتۍ تہ جہنم نش دور روزیو مے چھو نہ ژور تھومت کینہہ مے چھو نہ ژور تھومت کینہہ مے چھو تمن ہند امر تہ کوٚرمت تمن ہند حکم تہ کوٚرمت اور أتھ روایتس اندر ولیس من شیئن چھن کانہہ چیزا چھن کانہہ عملہ یقربکم من النار ییمہِ سۭتۍ نعوذ باللہ تہۍ جہنمس گژھِو ویبایدو من الجنہ جنت نش دور گژھِو یعنی چھن کانہہ سہ عملہ تہِ یِم جہنمس واتنائن عملہٕ جنت نش دور گژھن قد امرتکم بہ قد نہیتکم بہ مےٚ چھُو تمہِ نِش تۄہہِ منع کوٚرمُت مےٚ چھُو تِتہِ تۄہہِ بومُت مفہوم گوٚو تِم سارے عملہٕ ییٚمہِ سۭتۍ اِنسان جنتس واتہِ تِم سارے عملہٕ ییٚمہِ سۭتۍ اِنسان جہنمس گژھِ یِمن ہٕنٛز نِشاندِہی کٔرمٕژ حضرت رسول رحمتن صلی اللہ علیہ وآلہ وسلم اور یِم سٲری چیز یِم اعمال یِم امر یِم نہی یِم چھِ محفوظ دۄن اصولن اندر قرآن مجیدس اندر بیٚیہِ حضرت رسول کریمس نِش صلی اللہ علیہ وآلہ وسلم أتھ روایتس اندر برونٛہہ پہن فرمووُکھ و ان روح الامین لفظ فی روحی حضرت جبریل امین علیہ السلامن کٔر مےٚ اطلاع ان نفس لن تموتو حتی تستکملو رزقها یہِ چھُ حدیث قدسی فرماون فرمو رسول رحمتن صلی اللہ علیہ وسلم امہِ پتہٕ فرمووُکھ اتھ روایتس اندر جبریل امین آو مےٚ تٔمۍ بوم رب العالمین سُنٛد کلام مرِ نہٕ حظ کانٛہہ انسان توٚتتھ تانۍ مرِ نہٕ کانٛہہ انسان توٚتتھ تانۍ بلکہِ محدثیٖنو لیوٚکھمُت اسا چھُ لفظ نفسن گوٚو مرِ نہٕ کانٛہہ جاندار توٚتتھ تانۍ یوٚتتھ تانۍ سُہ پنُن رِزق برابر کھیٚیہِ یہِ تہنٛدِ خٲطرٕ مُکمل کوٚرمُت رب العالمینن
گوریز کچھ پریشانی گژھنے ہن مسلمان کوشش گژھ کرن حلال زرایا سانڈن حلال طریقو محنت مشقت کرے تجارت کرے ملازمت کرے مزور کرے مگر واتس تیتی یہ مقرر کرس رب العالمین بے نیرن توت تائن دنیا منز یوت تائن یوت تائن سرزک برابر واتس یعنی خاطر مقرر کرمت رب العالمین تو اج سمجھاونے خاطر ون بہ اک دوشش نیرن سفرس تبلیغی دوروس ریاشی پٹھ راجوری وات شیکل جایا اخ جایا اش انشاءاللہ پروگرام کل کے تہ تہ اجتماع اندر شامل گسن اچھوانن کاشی پٹا اش کٹرا پٹھ 30-40 کلومیٹر دور اچ اہل حدیث واریا پرانی وقت پٹھ اخ جماعت داخ مسجد بنل تہ می بیس مال اندر مگر ہاخ مسجد چھ واریا برو یل بزل یاسا تہ دی ورن مطابق اور چھ اوسمت گرس پٹھ یون مولانا ابراہیم سیالکوٹی رحمت اللہ علیہ لاہور چھ وتی سیالکوٹ چھ وتی گرس پٹھ اوس پن وقت یون تبلیغ دین کرن خاطر اور چھ اس اک دو گسن چیر گو وتی ٹریفک جام اوس اس چھ پکن شام نماز گئی وتی شاید کھپتن تہ اس پک واریا بروٹ اتن اوس سڑکہ پٹ ریڈ وولا اکھ سنگتر کنن امی اوس تھومت لائٹ اکھ زالت ریڈس پٹھ مے ون ساتھین یمس پرسو اس اس کوتا دور وین کاسی پٹا تائی اس ٹھہرے ام دوب تو چھو واریا بروٹ امت تو گو سو پات یعنی کم از کم 6-7 کلومیٹر گو پات یوتن تو گژھن اوس و تو پھری واپس واپس پھیرنے سۭتۍ آو أکِس سٲتھیس خیال دوٚپُن ییٚمِس ہیٚمو سنٛگتر درجن ییٚمِس ہیٚمو سنٛگتر درجن مٔلۍ ہُمِس اوس واتناوُن اللہ تعالیٰ ہس سُہ اوس تجارت کرُن سانہِ خٲطرٕ ٲسۍ یِمے سنٛگتر تۄہہِ مُقرر کٔرمٕتۍ یہِ گژھِ سمجھُن مرِ نہٕ انسان توٚتتھ تانۍ یوٚتتھ تانۍ نہٕ سُہ سورُے رِزق تُلہِ یُس اہنٛدِ خٲطرٕ مُقرر کوٚرمُت رب العالمین ہا پتہٕ چھُ انسانس تانۍ یہِ حلال ذرایا ژھانڈیا کِنہٕ خۄدا دِیِن نجات حرام وتہِ کرِ استعمال اسہِ چھِ کوٗشِش کرٕنۍ حلال ذرایا یی کوٚر حُکُم اسہِ حضرت رسول کریٖمن صلی اللہ علیہ وسلمن یعنی نصیحت بوز اے مومن ژیٚتس تھاو نصیحت بوز اے مومن ژیٚتس تھاو رسول اللہ نجاتش ناو ہیٚتھ آو رسول اللہ نجاتش ناو ہیٚتھ آو بس یہِ چھِ اکٲے وتھ صراطِ مستقیم سٹریٹ پاتھ کانٛہہ اِزم چھُنہٕ اتھ مقابلہٕ سُہ نام نِہاد صوٗفی اِزم ٲسِن یا بیٚیہِ کانٛہہ ناو ٲسِن نجاتٕچ ناو چھِ اِتباعی رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بُزرگن اندر اسلافن اندر یِمن ونان ٲسۍ صوٗفی اگر تِم قرآنہٕ سنتہٕ مُطابق تِہنٛز زندگی گُزریمٕژ چھِ تہٕ ٲس أسۍ ہیٚکو تِمن صوٗفی ؤنِتھ أسۍ ہیٚکو علامہ ابن تیمیہ رحمتہ اللہ علامہ ابن قیم رحمتہ اللہ سانہِ کٔشیٖرِ اندر سانہِ کٔشیٖرِ اندر یۄسن بہٕ کُنہِ ساتہٕ تذکر چھُس کران میانٮ۪ن نظرن اندر میانہِ عقلہِ تہٕ میٲنِس یتھ کم علمس اندر اوس نہٕ کم ولی اللہ سُہ کینٛہہ ناو اوسُس نذیٖر احمد مگر ونان ٲسِس صوٗفی نذیٖر احمد کشمیٖری صوٗفی نذیٖر احمد کشمیٖری بہٕ چھُس رٮ۪تہٕ وادن تٔمِس سۭتۍ پوٚکمُت الحمدُاللہ بہرحال ونُن چھُم یہِ ناو کیٛاہ تہِ مگر اصوٗل اکھ اطیع اللہ واتی رسول رسول اللہ نجاتٕچ ناو ہیٚتھ آو ییٚمِس یہِ اتھِ آو یہِ گوٚو کامیاب ییٚمِس یہِ اتھِ آو أمۍ سٕنٛز زندگی کامیاب دُنیا تہِ کامیاب آخرت تہِ کامیاب انشاء اللہ رب العالمین تھٲیِن اسہِ تِمنٕے سۭتۍ شٲمِل آمیٖن حمدُ ثنا تہٕ دروٗد پتہٕ سورہ انبیاہٕکۍ آغازٕکۍ زایہِ کٔرۍ مےٚ تِلاوت سورت الانبیاء آغازٕکۍ زایہِ کٔرۍ مےٚ تِلاوت اتھ کیٛازِ ناو سورہ انبیاء اتھ منٛز چھُ مختلف انبیاء کرامن ہُنٛد تذکرٕ آمُت
at Surah Şerifas andar şu muhtelif enbiya-i kiramın hun tazkira amud tehtman sısa maşhur ayet ve ma arsalnaka illa rahmeten lil alemin. Bu ami ayısı çat Surah Şerifas andar tazkir balki rahmeten lil alemin yetuk mansab Hazreti Resul-i Kerim'e mutallik sallallahu aleyhi ve sellem zamane-i nuzul yani Sure-i Şerif kargo nazil Makkatul Mukarrama'nın kis ahiri davrasan yani ami patı veri khand geçti kor hicret Makkatul Mukarrama pet Medine-i Tayyibas kun Hazreti Resul-i Rahmeten sallallahu aleyhi ve alihi ve sellem go yishu ami Sure-i Şerif'uk nav te yishu zamane-i nuzul maksad kya şu at Sure-i Şerif'us andar yani niçor kya şu ami puru suruk tafsir yel tay vushu ami tarjam tu tafsir yel tay vushu acchi neran at Sure-i Şerif'us andar şu Allahu Teala tamam lukan yemi şaşini şu bah khabar karan ehsas divan ki dünya çu napaydar kıyamet se jald yin vajin dünya çu napaydar kıyamet se jald yin vajin ami mafhum ki vajye çu menis yet mazmunas taluk patmen don khadban se yim Sure-i Vakı zu khadbu per manto yish taym ki se sharah sander yi mazmun beyaz yani lukan yivan vanan kıyamatuk do hasav chin wol yish mazmun ami Sure-i Emiyu fazilat amish kya Hazreti Amir bin Rabia radiyallahu taala anhu jalilul kadr sahabiya yi tariqo salin aslafan khadbu parlo تم اس پوری سمجھاون کیا چھ مقصد مفہوم یمن آیاتن ہن امی مضمونک امی سورہ شریف فضیلت چھ امی حضرت عامر بن ربیعہ رضی اللہ تعالی عنہ یلی حلقہ بگوش اسلام سپد یعنی کفر کی حالت مز دراو تو مسلمان بنو مشرک گئے امی سندو اندو جمع مکی کفار زمی مشرکین مکہ یمو کرمس گیراو کیا جی یوس معروف انسان مکہ المکرمہ حضرت عامر بن ربیعہ رضی اللہ تعالی عنہ اکی کھوتا اکھ لال چھمس دیور ہے چھ کیا سب دیووی چھ کیا کمزوری لب تہدی حساب پنن آبا و اجدادن اندر سبنیوک مسلمان سیتروت مولس ماجو ہن طریق ساک نئیس طریق سندر وان کیا گسی نکاح گسنیا روپی گسنیا باگ بنگل گسنیا منصب گسیا اقتدار گسیا بج بج لال چی دسک عامر بن ربیع رضی اللہ تعالی عنہ یہ لوگو خوانی دنک ہے میں لالش دن والیو اسہ گو آز تیت سورہ شریفہ نازل رسول کریمس صلی اللہ علیہ وسلم یمس دنیا نش بے نیاز کر ام مشروع اس دنیا کی مناسب تو مقاصد دنیا کی بڑی بڑی مرات مشروع ام سورہ شریفن اس آز گو نازل حضرت رسول کریمس صلی اللہ علیہ وسلم امی پاتہ کرنک سورہ انبیاء تلاوت یعنی تمہیں دا نیکی سوزے کرتے تو قرآن مجید کس شان سندر ونن علامہ اقبال تمہیں دا نیکی سوزے کرتے تو دگر گوں کرد تقدیر عمر را دگر گوں کرد تقدیر عمر را یعنی قرآن اس کن ونن علامہ اقبال مسلمانن ونن علامہ اقبال لوکن ونن علامہ اقبال تشوا پتہ قرآن مجید کرات بوزت
بدلو حضرت فاروق اعظم رضی اللہ تعالی عنہ تقدیر مطابق ہی بدلو دیگر گو کرد تقدیر عمر را تنجس تقدیر سندر اوسی لکمت رب العالمین یعنی ایمان مگر بہن بنونس قرآن مجیدش تلاوت ورشوت بوزمت اگو عمر ابن الخطاب رضی اللہ تعالی عنہ فاروق اعظم بیاکوس عمر ابن حشام اس ابو جہلس ونان تمنا اس دل مبارکس حضرت رسول کریم صلی اللہ علیہ وسلم ربا اسلام اس کرت مدد یمو دویو مز گو ساکنون ایمان دنوی اسم بہدری ون مان دنوی یوسک منصب مکت المکرم آسندر مگر دعا کرک ربا دویو منز گو ساکنون ایمان تاکی اسلام اس میں رب العالمین سن فوصلو اسی عمر بن خطاب سی متعلق رب العالمین سن فوصلو اس عمر ابن خطاب سی متعلق کیا جی این سعادت بزوری بازون اس تان بخشد خدای بخشندہ اوی ون اقبالن کی کہ سوزے کرتے تو دیگر گون کر تقدیر عمر را تو میں نے عرض کرنک مقصد سورہ انبیاء کیم گوڑنک زائیک تربل الناس حسابهم وهم فی غفلت مورزون یعنی قیامت چھ بڑ تیزی سار حساب کتابک دوش بڑ جلد بوزی اندر پکن اسکون وهم فی غفلت مورزون مگر لوک چھ خواب خرگوش اندر مانا شاہ کریمک لکن ہنجی حسابک وقت آو قریب مگر لوک چھ غفلت چھ نندری اندر لہذا گسی عقیدس اندر یہ بنیاد آسن کہ ایسی سارنی چھ جواب دیہی خاطر حاضر گسن پیش گسن در دربار حضرت اللہ جل جلالہ جل شانہ امی خاطر چھ کوچنگ ات پوٹ انٹرنس چھ آسن کوچنگ چھ آسن نیٹ خاطر ایم بی بی ایس خاطر بیو ڈگریو خاطر امی خاطر چھ کیف ٹائم آسن مان تو یہ دنیا چھ کوچنگ سینٹر اکھ سانہ خاطر مسلمانن ہند خاطر عوام الناس خاطر تہ کریو تیاری تمہ حساب خاطر تمہ امتحان خاطر اس جلدی چھ تہ پہ ان وول اوے فرمو کہ کس حدیث مبارک صدر یہ سبق یاد پاون خاطر اجو صبح نماز پت شام نماز پت خاموشی سان مگر پور تدبر تو تفکر سے اعلان کرن رضیت باللہ ربن و بالاسلام دینن و بمحمد صلی اللہ علیہ وسلم نبیم و رسولا آگو یتی ووت ستت ویری لکن یہ پارن بیا گو ایمن الفاظن پر گور کرن رضیت باللہ ربن بشس راجی کائنات کن کہ معبود برحق سوائے حضرت اللہ جل جلالہ و بالاسلام دینن بیشس براجی نظام کائنات سندر اہل ایمان دی خاطر انسانیت خاطر نظام اس بیان کر طریق کار اس زندگی ہن سو چھو اسلام ان دین عند اللہ الاسلام یہ نظام یوٹیلائز کرن وول یہ سمجھاون وول یہ نافذ کرنک گر تو طریق ہچناون وول جناب حضرت رسول اللہ صلی اللہ علیہ وسلم اور امیک کیٹلاگ قرآن مجید یعنی پریت مشین آسن سیت لکڑ کتاب پیونتا یہ مشین کت پوٹ کری ہون استعمال مائک ٹی وی ریڈیو ٹیلیسکوپ ہوائی جہاز بیئی کان چیز ہی کت پوٹ چلائی ہون تی استعمال سندر اینی ہون سانی خاطر چھ کیٹلاگ قرآن مجید یمیک شارع جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم
السلام جواب دہی ہن تصور انسانس احساس ذمہ داری دن دن خاطر احکام الہی ہن پابندی کرن خاطر مے ونیو اک دو تے لال چوکس اندر اکس بڑس اجتماع اندر ناو ہن اکس سیاسی لیڈر سن دوست تمہ ساتھ بوڑ بار اجتماع حالات اجتماعی مے ہرایا او تاکہ یم نار تمہ ساتھ اس یون دن کے جائز کیس ناجائز تمہ ساتھ مے ولمت ناجائز ناجائزی قرآن ہمارا دستور ہے مگر سنت ہمارا منشور ہے اچھ دنیا ہس اندر قائم کرنے خاطر آمت باجی اگر سانن ان پڑھ انسانن میں نے عزیز نوجوانن کا ون ہے دبر عاشق سے گسن پھلن جائے نماز ہے چھ چکا یی بنو مت ہے تو ہن کیا مقصد دبن گیسا سون مقصد قران ہمارا دستور ہے اور سنت ہمارا منشور ہے سانی زندگی اندر گسی تمی زندگی ہن غلبہ آسن سانی زندگی اندر گسی تمی زندگی ہن پرتو آس یس زندگی گزارنک طریق ہچنئی حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم میانی عرض کرنک مقصد یہی چھ پروگرام تمام انبیاء کرام ہن رودمت آدم علیہ السلام سنی وقت پیٹھ رسول کریم استائی صلی اللہ علیہ وسلم ساری وی انبیاء کرامو فرمو یہ زندگی شارزی یت بے استعمال کر تو ہندی سبجن خاطر کوچنگ سینٹر ٹیوشن سینٹر مگر اصل امتحان چھو بروپہن یعنی ایک طرب الناس حسابهم وهم فی غفلت مورزون قیامت گڑی قیامت وقت قریب ترین ان وول اکھ نشانی برابر گسن حضرت رسول کریم سندیو ارشادات مطابق اور جواب دہی ہن وقت قریب یون جواب دہی ہن منظر قریب یون مگر لوگ کھابی خرگوشس اندر مسلم شریف کتاب الفتن فرماون حضرت رسول رحمت صلی اللہ علیہ وسلم بعثتو انا ساعتی کہاتین فرموگ ب یعنی ذات مقدس رسول کریم صلی اللہ علیہ وسلم سا شوان عربی پوٹ قیامت اس گڑی وقت مقرر وقت ینوول فرماون ب بی قیامت دوشو یہ نزدیک زو انگشت مبارک تل تھود رسول رحمتن صلی اللہ علیہ وسلم یوت نزدیک شو ب بی قیامت دوہ ینوول میانی عرض کرنک مقصد ات پوٹ یہ آخری امت تو آخری پیغمبر تی حضرت محمد عربی صلی اللہ علیہ وسلم اور نشانی بوزو تہی پت من دون ترین جمعان اندر زی لوٹ مار قتل غارت خون ریزی سود خوری شراب خوری نش افیون بے بے ڈرگس یم سے سارے نشان دہی ایسے کرن زی قیامت دوہ ووت سٹھا نزدیک مگر لوگ کھابی خرگوش سند کہ دو چھن سو شرح اموات شرح اموات یا سب بڑی موت کال تی خبر یون صبح تی خبر یون اوترا آئی خبر والٹنگ کونڈی کی روزن وین غریب مسلمان شنفر نوجوان کنو وہر تی تاتمن اردا وہر تی پنچ وہر تی تاتندر یمائی گئی مزور کرنی ہماچل پردیش کستان دوہی گئی شنوائی گئی ایکس گاڑی ہندی سیکسیڈنٹس اندر کال بوز یہ خبر بے دعا یہ خبر زوجیلا ہس اندر نبرم روزن وول سیا پاس بایک وقت رات آئی خبر زوجیلا ہس اندر کاشری روزن وول بے پاس انسان
ایکسیڈنٹس اندر کیا یہ چھنا تائید کرن حضرت رسول کریم سندس کلامس زی شرح اموات بڑ موتک رقص آس جاری یہ پنس محدود وادی اندر وچن یا بوزن یل تروٹ ورلڈ نظر تراو پور دنیا اندر نظر تراو تیل کوتا حق سپدن ثابت زی قیامتک دوش ان وول شرح اموات بڑ أكس روايت سندر أكس روايت سندر حضرت عبد الرحمن ابن عوف رضي الله تعالى عنه يلي يكور عرض حتى هز قیامت چی نشانی أمس کر يمني چیزن هن نشان دي حضرت رسول کریم صلى الله عليه وسلم أشتبوز قرآن أشتبوز حدیث أشتبون بزرگان دينو كشير اندر حضرت شیخ نور دین رحمت الله يلان تلچوئي زستيه پیٹ چگنا سان وانت ماه آلی آن کته واند کته پاچان شئيه تلچوئي زستيه پیٹ چگنا سان وانت ماه آلی واند کته پاچان شئيه قبرستانس پٹھوس گسن دعائی مغفرت کرنے میں کر جو ماں مگر کشیر ہی واریا قبرستان تیم یتی نوجوان کرکٹ گندن یتی نوجوان تاس گندن یتی نوجوان سگریٹ چون یتی ہمسائے روزن وے کوڑا کرکٹ تراون اتھ مار گزار اسندر اے کاش تمن آسی ہے یہ فکر ترمت حضرت شیخ سن کلام تل چی زستے پیٹ چگنا چان ونت ماہ آلی وند کت پچان چی ازا آبی قبرس کون چک کھوچان ونت ماہ آلی ان کت روچان چی عذاب قبر چھ بوزن یل قبر ہند عذاب چھ بوزن چھونا بوزمت حضرت عثمان غنی رضی اللہ تعالی عنہ تشریف نیون اکی جائی کن قبرستان آو سنت مطابق السلام علیکم اہل القبور من المومنین والمسلمین انتم سلفنا ونحن بالاثر انشاءاللہ بکم لاحقون زیارت قبور مسلمان مردن سنت رسول اللہ صلی اللہ علیہ وسلم یتن قبر اتھی تیلی گو زیارت قبور نت اگر اندر کن آسوس اندر کن بیج کان چیز اوس سو کت گو زیارت قبور زیارت قبور گو یتن قبر پیٹھ نظر پیئی حضرت عثمان غنی رضی اللہ تعالی اکہ قبرستان کن گزرن یہے مسنون دعا پرن مگر اشس لج دار چشمن لج دار صحاب یم سیت تابعین یم سیت یمو کور عرض ہے امیر المومنین یہ کس ودنک مقام یہ کس ودنک مقام امیر المومنین ان دیت جواب یہے چھ ودنک مقام مے چھ فرمومت پنن ٹٹ یعنی حضرت رسول رحمت اللہ القبر القبر روضۃ من ریاض الجنہ او حفرۃ من حفرۃ النار اخدیس بی القبر منزلۃ من الاخرہ فرمویک یہے چھ ودنک مقام یہ چھ گسن قبرستان کی نیت منج گول اننی ڈسکو ڈانس کرنی زول زالنی چون چھکنی لڑو باگراونی ڈیڑی گنڈنی ناو چھس کرن ہے یہ گو زیارت قبور زیارت قبور گو تمہائی اندر گاس مولس ماجی جی قبری پیٹھ کھڑا کہیں چھنا تگن کاشر پاٹھ ون عظمت والی ساگس ربا یہ شا سوئی محول یہ تن میون یہ بروشم یہ شا سوئی شفیق موج میں یہ سے تن دفن چھ ربا کار تک مغفر سائنن شفیق مالن تم آجن زیارت قبورک چھ یہ اصل مقصد مگر لوکو چھ الٹ کرمت تھی الٹ ونن تھی حضرت عثمان رضی اللہ تعالی عنہ لوگ من ونی یو ہائی چھو ودنک مقام مے چھ فرمومت رحمت للعالمین صلی اللہ علیہ وسلم القبر منزلۃ من الاخرۃ قبر چھے آخرت کے پڑاو مز اخ پڑاو قبر چھے آخرت کے منزلو مز گڑنک منزل اور ات قبر متعلق
واریاہ چیز آمٕتۍ کالہ نبی صلی اللہ علیہ وسلم ستتن اشیاء ہن غریبتن فل ستت موازیہ شا چیز چھ تم یم شن جائن چھ غریب شا چیز چھ تم یم شن جائن چھ غریب حضرت عثمان سند رود اڑلکوی حضرت عثمان سند رود اڑلکوی دوبلک یہ ہے اخرت کے منزلو اندر گڑنک منزل کیا سی محسا وش اگ دو تشریف انن حضرت رسول اکرم صلی اللہ علیہ وسلم یپور کین دست مبارک اس اندر اس خضرن ہن موراک خضر موریہنا اس ات کرک زہس حدیث صحیح مولوی صاحب پیش کرن مگر مقصد چس کرن شکم مانا چس کرن یڑ مانا چس کرن میاد نہ ات وچھو اس تفسیر محدثینن ہند حوالہ ات خضر موری کرک زہس اکھ تھوکھ أکِس قبرِ پٮ۪ٹھ بیٛاکھ تھوکھ بیٚیِس قبرِ پٮ۪ٹھ صحابہ کِبارو کوٚر عرض یہِ کیٛاہ حظ یہِ کوٚروٕ تۄہہِ یا رسول اللہ فرمٲیِکھ یِمن دۄن قبرٕ والٮ۪ن چھُ عذاب چلان یِمن دۄن قبرٕ والٮ۪ن چھُ عذاب چلان وارٕ سمجھزیو یہِ مگر یِم چھِ پیغمبر صلی اللہ علیہ وسلم یِمن کٔر امِچ اطلاع رب العالمیٖنن قبرستانس منٛز کۭژاہ قبرٕ آسن ہتہٕ بز بجہِ ساسہٕ بز تہِ اگر بوٚڑ قبرستان آسہِ دۄنۍ قبرن تھووُکھ دۄنۍ متعلق فرمو رب العالمیٖنن دِلہِ مبارکس پٮ۪ٹھ یِمن دۄن قبرٕ والٮ۪ن حظ چھُ یہِ عذاب چلان کیٛاہ حظ چھُکھ چلان یا رسول اللہ فرمٲیِکھ أکِس چھُ چلان امہِ موٗجوٗب یہِ اوس نہٕ پنُن پان پِشاب چٮ۪و چھکو نِش بچاوان پِشاب کرنہٕ وِزِ اوس نہٕ یہِ احتِیاط سان پِشاب کران پِشاب چٮ۪و چھکو نِش اوس نہٕ یہِ پان بچاوان آز چھُ الحمدُاللہ گرن اندر وۄنۍ یوٗرِنل آسان باقٕے چیٖز آسان کموڈ آسان مگر احتِیاط سان یعنی پِشاب چہِ چھکہٕ گژھِ نہٕ پلوس یِنۍ باتھ روٗمس منٛز گژھِ نہٕ بِلا وجہ پِشاب کرٕنۍ ہا ییٚتٮ۪ن کموڈ آسہِ ییٚتٮ۪ن پِشاب چہِ جاے آسہِ تتٮ۪ن کٔرِو کانٛہہ اعتراض نہٕ پتہٕ دپان بازے مُسلمان ہتہٕ حظ اتہِ ہیٚکوا نٮ۪مازِ ہِنٛدِ خٲطرٕ وضوٗ کٔرِتھ ہٮ۪کو کٔرِتھ ہۄ ترٲے آبہٕ لوٹہٕ جورا سُہ گوٚو صاف پنُن پان کوٚر اطمینان اہن سا اتٮ۪ن چھُنہٕ وۄنۍ پِشابُک کانٛہہ اثر تتہِ پتہٕ وضوٗ بناونس چھُنہٕ کانٛہہ اعتراض تتہِ پتہٕ وضوٗ بناونس چھُنہٕ کانٛہہ اعتراض فرمٲیِکھ اکھ چھُ اوسمُت یِمو منٛز یُس نہٕ پنُن پان اوس بچاوان پِشاب چٮ۪و چھکو نِش زیادٕ دوٗر نہٕ کینٛہہ راتھ کَہہِ بَجہِ وُچھ مےٚ نوجوان اکھ وَن پۄہَس اندر مُسلمان نوجوان کٲشُر وَن پۄہَس اندر کھڑا کھڑا سڑکہِ پٮ۪ٹھ پِشاب کران کوتاہ بُرٲیَن ہُنٛد اِجماع چھُ وٕنکٮ۪ن بدحٲلی کۭژاہ چھِ وٕنکٮ۪ن یہِ وجہ پِشاب کرنہٕ وِزِ اوے فرمووُکھ ییٚلہِ پِشاب ٲسِو کران یِم چیٖز تہِ ہیٚچھنٲے رسول رحمت پانہٕ ٲسۍزیو بیٚہوان تھزرٕ کہِ طرفہٕ یُتھ پِشاب بۄن کُن گژھِ تُہُنٛد پان بچہِ تُہٕنٛدۍ پلو بچن چھکو نِشہِ کیٛازِ أمِس انسانس اوس عذاب چلان یہِ اوس نہٕ پنُن پان بچاوان پِشاب چٮ۪و چھکو نِش ادٕ حظ دوٚیمِس کیٛازِ حِص عذاب چلان فرمٲیِکھ یہِ اوس چگل خٲری کران مُنافِقانہٕ رٔوی کران دُرنٛگی چلاوان ییٚمہِ سٕنٛز کتھ بیٚیِس بیٚیہِ سٕنٛز کتھ بیٚیِس أکِس تہِ چۄگٕلۍ کھٮ۪وان فلٲنۍ اوس یہِ وَنان بیٚیِس ہے فلٲنۍ اوس یہِ وَنان منع کوٚرتھ حضرت رسول رحمتن صلی اللہ علیہ وآلہ وسلم امہِ پتہٕ فرمووُکھ اتھ رٮ۪وایتس اندر صحابن ییٖتِس کالس یِم خٔزٕر لنجہِ زٕ ترٕ تازٕ روزن یِمن گژھِ عذابس اندر نرمی یِمن گژھِ عذابس اندر نرمی تکفیٖف چھُ حدیٖثُک لفظ معٲفی چھُنہٕ معٲفی دِیکھ اللہ تعالیٰ نرمی گژھیکھ حدیٖثٕکۍ لفظ مگر مولوی صٲبو کوٚر اتھ میادُک تفسیٖر دوٚپُکھ امی منٛز درٛایہِ رہن پوش ژۄچہِ امی منٛز درٛایہِ رہن پوش ژۄچہِ اگر قبرستانس اندر زٕ ہتھ قبرٕ ژور ہتھ قبرٕ دوٚنۍ تھووُکھ اسہِ کُس وَنہِ چٲنِس بٕڈِ بَبس سۭتۍ کیٛاہ حال چٲنِس فلٲنِس سۭتۍ کیُتھ حال یِمن آیہِ اطلاع کرنہٕ یہِ آز طرفہِ حضرتی اللہ اگر امہِ منٛز نیرِ ہا رہن پوش ژۄچن دٔلیٖل تیٚلہِ گژھِ بیٚیہِ ؤری یِنۍ پتہٕ صحب صٲب تِم گٔژھۍ سٲرسٕے قبرستانس چھکٕنۍ توٚمُل چھکہِ ہا اوٹ چھکہِ ہا ژۄچہِ چھکہِ ہا بٲکِر خانہِ چھکہِ ہا سٲنِس گامس اندر اوس نہٕ اکہِ دۄہ کانٛدُر دوٚپ أکۍ پانہٕ ؤنۍ لٔگۍ وَننہِ ہے یَتھ کیٛاہ کَرو آز چھِنہٕ لواسَے بَنان نہ چھُ اوٹٕے کُنہِ ژۄچہِ ترٛاوہو مےٚ ووٚنُکھ آز ترٛٲیِکھ کِرٛپہٕ پرٛٮ۪تھ ؤریہِ کھٮ۪وان چھِ یِم لواس یِہُس کھیٚتن بدل چیٖز آ یہِ چھُ بِدتٕکۍ چیٖز کانٛہہ دٔلیٖل چھَس نہٕ حضرت رسول کریٖمَس صلی اللہ علیہ وآلہ روٗد زیارتِ قبر یہِ چھُ سنتِ رسول اللہ
کر زیارت قبر کی ہے یہ سنت رسول رکھ ارشاد نبی کو تو مگر پیش نظر یم دوست گمیت یم واتن انشاءاللہ مدینہ طیبہ سندر شہدائی اہدن ہندستت قبرستانس یم گمیت آسن یاد پوین اور یاد اجھوک اور یت پاون تک کیا وشو تاہی تاکی گیٹس آز تی یتن دوستت صحابہ کبار چھ دفن یمن ہن صدر یمن ہن زیوٹ حضرت سید الشہداء حضرت حمزہ رضی اللہ تعالیٰ عنہ تات قبرستانس گیٹس پر بورس لیکن یوہی دعا السلام علیکم علی القبر من المومنین والمسلمین انتم سلفنا ونحن بالاسر انشاءاللہ بکم لاحقون مانا امی گو یت قبرستان سندر مدفون مسلمان مردو خواتینو اللہ تعالیٰ کرنیو مغفرت تو درائیو ایسی بروح پہن سمو تاہی پت پہن اللہ تعالیٰ کرنیو تاہی تی مغفرت ایسی تی کرنیو مغفرت ییشو سنتک دعا قبرستان اس پیٹ واتنویزی نئی نئی چیز بدعت چھ پھہلاون بیٚیہِ چھِ مولوین ہِنٛدِس ناوس پٮ۪ٹھ مےٚ اوس راتھ مکے شریف پٮ۪ٹھٕ لیلہِ پورِیُک اکھ نوجوان کران فون صفا مروا حظ کوٚر مولوی صٲب حظ گوٚو اگادِ دپان یِتھ پٲٹھۍ طوافہٕ پتہٕ زٕ رکٲژ نٮ۪ماز چھِ یِتھے پٲٹھۍ چھِ صفا مروا پتہٕ تہِ زٕ رکٲژ بدعت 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 کانٛہہ دلیل چھنہٕ صفا مروا پتہٕ نٮ۪مازس زٕ رکٲژ پرنس مرواہس پٮ۪ٹھ کانٛہہ دلیل چھنہٕ حضرت رسول کریمس نِش صلی اللہ علیہ وسلم دعا یِتھ پٲٹھۍ صفا مروا کرنہٕ وِزِ شروع کرنہٕ وِزِ دعا کعبس کُن بُتھ کٔرِتھ کعبس کُن بُتھ کٔرِتھ یِتھے پٲٹھۍ چھِ اختتامس پٮ۪ٹھ مرواہس پٮ۪ٹھ وٲتِتھ کعبس کُن بُتھ کٔرِتھ دعا کرُن امیُک چھُ تاکیٖد کوٚرمُت حضرت رسول کریمن صلی اللہ علیہ وآلہ وسلم اقترب للناس حسابهم وهم فی غفلۃ معرضون مےٚ کریٛاو عرض روایتس اندر آمُت حدیث مبارکس اندر فرمو رسول رحمتن صلی اللہ علیہ وآلہ وسلم ابن جوزی رحمۃ اللہ علیہ مٕژ روایت شےٚ چیٖز چھِ شیٚن جاین غریب شےٚ چیٖز چھِ شیٚن جاین غریب المسجدُ غریبن فیما بین قوم لا یصلون سۄ مسجد چھِ غریب تتھ محلس اندر تتھ گامس اندر یتھ مسجدِ اندر نہٕ اتِکۍ روزن وٲلۍ نٮ۪ماز آسن پران یہِ فرمو حضرت رسول کریمس قیامتٕچ نِشٲنی عزاعت صلاح یعنی نٮ۪ماز یِن ضایہِ کرنہٕ یتھ رٮ۪وایتس اندر آو وننہٕ سۄ مسجد چھِ غریب یتھ مسجدِ اندر نہٕ اتِکۍ روزن وٲلۍ اتھ آبہٕ اد آسن کران نٮ۪ماز پرنہٕ سۭتۍ وَل مُصفو غریٖبن قۄرانہِ مجیٖد چھُ تتھ دِلس اندر یا تتھ جایہِ غریٖب ییٚمِکۍ یُس کٲنٛسہِ فاسق شخصہٕ سٕنٛدِس دِلس اندر آسہِ اَدٕ ٲسۍتَن حٲفظِ کلام اللہ تہِ رونٛگٹھے چھِ کھڑا گژھان اَتھ حظ حفظ سُنی کوٚرمُت مگر کار کوٚرُن یہِ کٲم کٔرٕن یہِ حظ چھِ یہِ کاربار کران یہِ آیہِ مےٚ راتھ أکِس جایہِ اطلاع اِنا للہ و اِنا الیہ فاسقہٕ سٕنٛدِس زیٖنَس اندر دِلَس اندر قۄرانہِ مجیٖد غریٖب یُس نہٕ اَمہِ کٮ۪ن احکامَن پابنٛدی آسہِ کَران دوٚیِم چیٖز ترٛیٚیِم کوٚرُکھ بیان وَل اِمراتُن مُسلِمَتُن صالِحُن غریٖبُن فی یَدِ رجلُن ظالِمُن بین الخلق دَپان سۄ خاتوٗن چھِ غریٖب سۄ ہمشیرٕ غریٖب سۄ موج غریٖب یۄس کٲنٛسہِ ظٲلِم مردٕ سٕنٛدِس نِکاحَس اندر آیہِ یُس اخلاقو نٮ۪بر آسہِ یُس بد اخلاق مرد آسہِ گرٕ واجہِ ژارِ ماجہِ لیکھ سۄ أمِس موج ہشے چھِ شرن موج ہش چھِ شرن موج وۄنۍ ییٚلہِ گرٕ واجہِ لیکھٕ ژارِ ماجہِ ہِنٛز أمِس ٲر یہِ پنٛنہِ ماجہِ لیکھ اور رسول رحمتن فرمو ژۄداہ شیٚتھ ؤری برونٛہہ
سُہ ہمشیر سُہ مُسلمان خاتون غریب یس کٲنٛسہِ تِتھِس مردس نِکاحس انٛدر آیہِ ییٚمہِ سٕنٛدۍ اخلاق گِریمٕتۍ آسن، یُس بد اخلاق آسہِ، لیٚکی آسہِ تُلان تہٕ ترٛاوان پننہِ گرواجہِ، چاہے بیٚنہِ مُتعلِق ژارٮ۪س لیٚکھ، ماجہِ مُتعلِق ژارٮ۪س، بیٚیہِ کٲنٛسہِ مُتعلِق ژارٮ۪س، اگر گرواجن تہِ یِژھ بد اخلاق آسہِ، اگر گرواجن تہِ یِژھ بد اخلاق آسہِ، تٔمِس ووٚن تیٚلہِ جہنمی رسول کریم صلی اللہ علیہ وسلم. آو صحابی اکھ سٲنِس محلس اندر حظ، خاتوٗن اکھ، پانٛژھ وقت پران، تہجُد پران، عوابیٖن پران، چاش پران، اشراق پران، صدقہٕ خیرات کران، نفلی روزٕ تھاوان، مگر یہِ کیاہ حظ وُہوور آسان دۄہس راتس کران، ابوٗ داوٗد کیاہ حوالہٕ آمُت، راتس دۄہس ہمساین تہِ وُہوور، گُپنن تہِ وُہوور، پننٮ۪ن بچن تہِ وُہوور، بیٚیِس تہِ وُہوور، خانٛدارس تہِ وُہوور، پٔنٛدۍ کران اورٕ یِتھ. رسول رحمتن دیُت فتوا صلی اللہ علیہ وسلم، ہی فِنار، اَدٕ چھِ پران پانٛژھ وقت، اَدٕ چھِ تہجُد پران، اَدٕ چھِ تِلاوت کران، اَدٕ چھِ صدقہٕ خیرات کران، ییٚلہِ أمۍ سٕنٛز زیو چھِ غلط، ہی فِنار، یہِ چھِ جہنمی خاتوٗن أتھۍ رٮ۪وایتس اندر. صحابیَن قرآنَس بیٛاکھ موجا حظ سٲنِس محلَس اندر، بٔستی اندر، یہِ حظ بِچور پانٛژے وقت پران، غریٖب چھُ، صدقہٕ خیرات چھنہٕ ہٮ۪کان کٔرِتھ، تہجُد چھنہٕ پران کینٛہہ، مگر یہِ کیاہ حظ أمۍ سٕنٛز زیو کیاہ حظ بَڑٕ مٔدٕر تہٕ میٖٹھ، یہِ حظ یُس سُمہِ بوے أمِس بٲے جانا وَنان، یُس سُمہِ نیٚچوٗ أمِس جِگر کھانٹیا وَنان، کوٗریا وَنان، موجی وَنان، ہمشیرا وَنان، أمِس مُتعلِق کیاہ حظ فرمٲیِکھ، اگر کٲنٛسہِ دُنیاہَس اندر جنتی خاتوٗن چھُ وٕچھُن، یِہوے خاتوٗن وٕچھُن. واخرُ دعوانا ان الحمدللہ رب العالمین.